مگر چھیر زٕ کیٛاہ چھِ یِم؟ مےٚ نہ حظ أمِس پٮ۪ٹھ رایہِ یہِ ترٛایہِ زٕ کیٛاہ، أمِس اوس نہٕ پالنہِ گۄڈنیُک پِن، ہُتہِ ما ٲس أمِس یٹ تہِ تَمہِ آیہِ. اَسلامُ علیکُم وَرحمتہ اللہ وبرکاتہ، وٮ۪لکَم ٹُو مَے کَشمیٖر شیٖپ بٕلاگٕس. اُمید چھِ سٲری جِگر میٲنۍ آسن ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ آسن. وٕچھِو حظ بہٕ کیٛازِ چھُو تُہۍ دَپان کالٹی تھٲیِو. کالٹی چھِ اَتھ چھُ واریاہ فٲیدٕ آسان. یہِ چھِ گَرِ آسان لٔو، یہِ چھِ گۄڈنیُک پِن چھُ أمِس، کَرِ پِن چھُ أمِس لَیہِ. لٔو گٔے گٔژ، مےٚ باسیٚو لٔو چھِ گٔژ گٔمٕژ، مگر أمِس اوسُس بہٕ دُ ٹایم پھل دِوان وَنٛدَس، مگر ایٚکچُؤلی چھُ اوسمُت أمِس بَدَل چیٖز. أمِس لَیہِ چھُ اوسمُت گژھان چھِرَن کُن، یہِ چھِ کانٛہہ گٲو آسان أمِس چھِرَن کُن چھُ گژھان. تُہۍ ہیٚکِو چیٚک کٔرِتھ چھِر زٕ کیٛاہ ترٛٲیِم. بیٚیہِ چھُ کَرِ پِنٕے أمِس بِچارِ، گۄڈنیُک پِن چھُ أمِس، یِم چھِر زٕ ترٛٲیِم. ٹیل ویل چھِ اَصٕل، تُہۍ ہیٚکِو چیٚک کٔرِتھ تَلَے. وٕچھِو حظ تُہۍ ہیٚکِو پانہٕ تہِ چیٚک کٔرِتھ، ٹیل ویل چھِ اَصٕل. وٕچھِو حظ ٹیل چھِ اَصٕل أمِس، دِ نظر ییٚمِس تہِ چھِ ٹیل اَصٕل. وٕچھِو حظ دِ نظر، یہِ گٔے چال کالٹی چیٚک. یہِ گوٚو اِیَر، وٕچھِو حظ خاص کَر چھُ وٕنکیٚس اِیرَس پٮ۪ٹھ ڈِپینٛڈ آسان. تُہۍ ہیٚکِو نظر دِیِو نظر اِیَر، اِیَر کیٛاہ چھُ. اِیَر گوٚو سانٮ۪ن تیٖرَن گوٚو اِیَر اَکھ نَمبر، باقٕے ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ. یوٗتاہ اِنشاء اللہ اِنسان محنت کَرِ پنٛنِس مالَس تیوٗت چھُ اِنشاء اللہ فٲیدٕ، باقٕے ہیٚکِو تُہۍ وٕچھِتھ. اگر تۄہہِ سٲنۍ یہِ کالٹی پَسنٛد چھِ یِوان، لایِک گژھِ کَرٕنۍ، کوٚمٮ۪نٛٹ گژھِ کَرُن، بیٚیہِ گژھِ سانہِ چَنلہِ سَبَسکرٛایب کَرُن. تِکیٛازِ یِم تہِ سٲنۍ اَسہِ نِش، اَسہِ چھِ ماشاء اللہ وۄنۍ گَبہِ پرٛٮ۪سَن واجنہِ، یِم تہِ اَسہِ کالٹی چھیرن تِم ہٮ۪کو أسۍ پَنٕنۍ کالٹی تۄہہِ ہٲیِتھ. مگر ییٚمِس گَبہِ پٮ۪ٹھ ٲس نہٕ مےٚ اُمید یہِ ترٛایہِ زٕ، تِکیٛازِ أمِس اوس یہِ کَرِ پِنہٕ، بیٚیہِ ٲس یہِ تھوڑا لۄکٹٕے روٗزمٕژ. تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، گَبہِ گٔے دٕنَن، وۄنۍ پھیرِ یہِ ماشاء اللہ، وۄنۍ کَرِ یہِ پَنٕنۍ باڈی واڈی، وۄنۍ أنۍ یہِ پَنٕنۍ گوٗج واپَس. باقٕے ہیٚکِو تُہۍ وٕچھِتھ چھیر زٕ ہیٚکِو تُہۍ وٕچھِتھ کَمہِ آیہِ چھِ. یہِ گٔے کَشمیٖری شیٖپ بٕلاگٕس ہوم کالٹی. باقٕے اگر تۄہہِ سون ویٖڈیو کھَسہِ پَسنٛد، چَنَل کٔرۍزیو سَبَسکرٛایب. اوکے لو جی کالٹی چیٚک کَرو. لو ये देखो भाई साहब, दो डाले हैं पिन बिचार, मगर कहाँ राय मे یِم چھِ پھُل پھٕچل دۄنوَے. یہِ چھِ کٔر، یہِ ٲس بِچور لوٚو راتٕچ، مےٚ اوس نہٕ کانٛہہ حِسابٕے أمِس منٛز زٕ وَننَس.